غزہ ہس مدد کرُن چھُ بڑیو جہادو منٛز اکھ جہاد۔ ولی یہِ جہاد کِتھ کٔنٮ۪تھ چھُ کرُن؟ ؤلِو زانو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ غزہ ہس مدد کرُن چھُ أکِس مُسلمانس پٮ۪ٹھ أزکِس زمانس منٛز واجب۔ تہٕ رہبر معظم سُنٛد فتویٰ تہِ چھُ کہِ اسہِ پٮ۪ٹھ چھُ فرض سپدان وٕنکہِ کِس یتھ دورس منٛز غزہ ہس مدد کرُن۔ ولی یہِ مدد کرو کِتھ کٔنٮ۪تھ؟ یہِ چھُ تِتھے کٔنٮ۪تھ، یِم ترٛےٚ قٕسم سٲنِس جہادس چھِ، تِمے ترٛےٚ قٕسم چھِ اسہِ یتنس تہِ اپناوٕنۍ۔ گۄڈٕنیُک قٕسم یہِ کہِ پونٛسو ذٔریعہٕ، مالہٕ ذٔریعہٕ ہٮ۪کو أسۍ اتھ غزہ ہس مدد کٔرِتھ۔ دوٚیِم چھِ ہتھیارو ذٔریعہٕ ہٮ۪کو أسۍ اتھ غزہ ہس مدد کٔرِتھ۔ ولی وٕچھان چھِ اکثرن اسہِ منٛز چھنہٕ تیٖژاہ توانٲیی کِہیٖنۍ کہِ أسۍ ہٮ۪کو پونٛسو ذٔریعہٕ یا أسۍ ہٮ۪کو ہتھیارو ذٔریعہٕ یِمن مدد کٔرِتھ۔ ولی امہِ کھۄتہٕ طاقتور چھُ ترٛیٚیِم اکھ چیٖز، سُہ چھُ رسانوی ذٔریعہٕ، سون سوشل میڈیا پلیٹ فارم، ییٚمہِ کہِ ذٔریعہٕ أسۍ یِمن مدد ہٮ۪کو کٔرِتھ۔ یتھ مُتعلِقن رہبر معظم آیت اللہ العظمیٰ سید علی خامنہ ای فرماوان کہِ تُہۍ ہیٚکِو تبلیغ کٔرِتھ اتھ سوشل میڈیاہس پٮ۪ٹھ۔ تبلیغ بمعنی یہِ کہِ أسۍ رٹو ذمہ دٲری امہِ فلسطینٕچ، امہِ غزہٕچ، تاکہِ لُکن تام واتناوو أسۍ یہِ پیغام کہِ فلسطینس تہٕ غزہ ہس منٛز کیٛاہ چھُ گژھان۔ وٕنکیٚنس تمام دُنیاہس منٛز ییٚلہِ أسۍ وٕچھان چھِ، پرٛٮ۪تھ سایڈٕ چھےٚ وۄتھان آواز، پرٛٮ۪تھ کانٛہہ چھُ آواز تُلان غزہ ہس مُتعلِقن، پرٛٮ۪تھ اکھ شعوٗر تھاون وول شخص چھُ غزہ ہس مُتعلِق آواز تُلان۔ وجہ چھُ صرف اکھ سوشل میڈیا۔ اتھ غزہ ہس خٲطرٕ کٔرِو پنُن سوشل میڈیا یوٗز تہٕ لُکھ کٔرِوکھ ایویر یِمو چیٖزو نِش کہِ غزہ ہس منٛز کیٛاہ چھُ وٕنکیٚنس گژھان۔ یہِ چھُ تُہنٛدِ خٲطرٕ ساروی کھۄتہٕ بوٚڑ جہاد۔